کوشر غزل چھ پیش انشاءاللہ یہ مطلع یتھ پٲٹھۍ چھ کرکھ مےٚ یاد ودان ودان بہٕ ییٚلہِ ژلے وطن وٕچھکھ کرکھ مےٚ یاد ودان ودان بہٕ ییٚلہِ ژلے وطن وٕچھکھ مےٚ لیکھِتھٕے چھِ یِم تھٔمٕتۍ تھلہِ تھلے خطن وٕچھکھ جواب دِکھ ژٕ کس أکِس سوال کٲتۍ چھی وٕچھِنۍ جواب دِکھ ژٕ کس أکِس سوال کٲتۍ چھی وٕچھِنۍ ژٕ یِکھ دوان مزار کُن تہٕ قبرِ پٮ۪ٹھ دَتن لَلہِ ژٔج نہٕ نِلہٕ وَٹھٕے تہٕ زوٗنہِ پھُٹ سُہ کَترِ نوٚٹ لَلہِ ژٔج نہٕ نِلہٕ وَٹھٕے تہٕ زوٗنہِ پھُٹ سُہ کَترِ نوٚٹ ژٕ زوٗنہِ ہُنٛد وۄنۍ بوزِ خاکِن لَلہِ ہٕنٛزن کَتھن وٕچھکھ تہٕ یہِ شعر بطورِ خاص آفتاب کھوٚت ژٕ وٕچھ بیٚیہِ تہِ ما چھِ موج وَدان آفتاب کھوٚت ژٕ وٕچھ بیٚیہِ تہِ ما چھِ موج وَدان دِکھا دِلاس أمِس ژٕ کِن بیٚیہِ کٲنٛسہِ ہُنٛد کَفن وٕچھکھ مقتا چھُ عرض آفتاب کھوٚت ژٕ وٕچھ بیٚیہِ تہِ ما چھِ موج وَدان آفتاب کھوٚت ژٕ وٕچھ بیٚیہِ تہِ ما چھِ موج وَدان دِکھا دِلاس أمِس ژٕ کِن بیٚیہِ کٲنٛسہِ ہُنٛد کَفن وٕچھکھ تلا غمن ما دِ جاے یہِ ہا چھِ چارِ زندگی تلا غمن ما دِ جاے یہِ ہا چھِ چارِ زندگی ژٕ رُک ہنا مُنتظر تہٕ کرن کٔمِس دفن وٕچھکھ